اسلام علیکُم. واریاہو اوس مےٚ پرٛژھمُت کہِ اَسہِ چھُنہٕ ایم پے یَس منٛز سٲری اٮ۪کاوُنٛٹ یِوان کِہیٖنۍ. اگر کٲنٛسہِ چھِ آسان زٕ اٮ۪کاوُنٛٹ جے کے بٮ۪نٛکَس منٛز ترٛےٚ اٮ۪کاوُنٛٹ, تِمَن چھِ اَکُے اٮ۪کاوُنٛٹ گژھان شو یا زٕ چھِ گژھان شو, اَکھ چھُنہٕ گژھان کِہیٖنۍ. تہٕ تَتھ کیٛاہ چھُ کَرُن, سُہ کَپٲرۍ یی اٮ۪کاوُنٛٹ, کَپٲرۍ یی ایم پے یَس منٛز کَپٲرۍ یِن سٲری اٮ۪کاوُنٛٹ, بہٕ وَنو تۄہہِ یَتھ ویٖڈیوَس منٛز, ٹھیٖک چھا؟ مگر فالو کٔرۍزیو میون پیج اگر تۄہہِ باسیو یہِ ویٖڈیو چھُ اِنفارمیٹِو, ٹھیٖک چھا؟ تہٕ ییٚتہِ کَرٕ بہٕ لاگ اِن, مےٚ کوٚر جے کے بٮ۪نٛک ایم پے یَس منٛز لاگ اِن. تہٕ ییٚتہِ چھِ تُہۍ کَرٕنۍ کٲم, ییٚتہِ چھُ تُہۍ وٕچھان مےٚ کہِ آپریٹِو اٮ۪کاوُنٛٹٕس, مےٚ چھِ ترٛےٚ اٮ۪کاوُنٛٹ چَلان جے کے بٮ۪نٛکَس منٛز, مےٚ چھِ ترٛٮ۪نوَے برابر ہاوان. تہٕ تَمہِ پَتہٕ چھِ کٲم, اگر نہٕ تُہۍ ہاوان چھِ ترٛےٚ اٮ۪کاوُنٛٹ برابر, مطلب یِم اگر تُہۍ ژور اٮ۪کاوُنٛٹ چھِ, ترٛےٚ اٮ۪کاوُنٛٹ, زٕ اٮ۪کاوُنٛٹ چھِ, وَٹ اٮ۪وَر کۭتیٛاہ اٮ۪کاوُنٛٹ چھِ, اگر نہٕ ہاوان چھِ کِہیٖنۍ, تۄہہِ چھُ کَرٕنۍ کٲم, اٮ۪کاوُنٛٹَس منٛز گژھُن, پَتہٕ چھِ گژھُن آپریٹِو اٮ۪کاوُنٛٹٕس. ییٚتہِ نَسَن چھُ اَکھ آپشَن اَسہِ یِوان مینیج اٮ۪کاوُنٛٹٕس, ٹھیٖک چھا؟ یَتھ پٮ۪ٹھ کٔرِو تُہۍ کِلِک, ییٚتہِ چھِ آسان چیک تہٕ اَن چیک کَرُن, یعنی کہِ سِلٮ۪کٹ کَرُن کُس اٮ۪کاوُنٛٹ چھُ یَژھان یوٗز کَرُن یَتھ منٛز ایم پے یَس منٛز, تہٕ کُس چھُنہٕ یَژھان تُہۍ یوٗز کَرُن کِہیٖنۍ. اگر بہٕ یَتھ ہَٹاو, فار اٮ۪کزامپٕل یہِ 3393 چھُ, اَتھ ہَٹو مےٚ, پَتہٕ کَرٕ بہٕ یَتھ کِلِک لِنٛک ڈی لِنٛک, یہِ اٮ۪کاوُنٛٹ ہَٹہِ ہورٕ, ٹھیٖک چھا؟ تہٕ یِتھَے پٲٹھۍ چھُ, اگر نہٕ تُہۍ یِوان چھُ اٮ۪کاوُنٛٹ ہورٕ کِہیٖنۍ, اگر أسۍ وۄنۍ چیک کَرو, وۄنۍ یِن زٕ اٮ۪کاوُنٛٹ. وٕچھ حظ اَکھ سٮ۪کَنٛڈ, بہٕ کَرٕ یہِ رِفرٮ۪ش گۄڈنٮ۪تھ, جَسٹ اےٚ سٮ۪کٮ۪نٛڈ, یہِ چھُ مےٚ لاگ آوُٹ کَرُن گۄڈنٮ۪تھ, اَتی گژھِ یہِ. اوکے, لاگ آوُٹ کوٚر مےٚ یہِ, تہٕ وۄنۍ کَرٕ بہٕ بیٚیہِ لاگ اِن اَکہِ لَٹٮ۪ن, اَتہِ نِنۍ زٕے اٮ۪کاوُنٛٹ, کیٛازِکہِ مےٚ کوٚر, وٕچھ حظ, وۄنۍ چھِ ییٚتہِ زٕے اٮ۪کاوُنٛٹ, کیٛازِکہِ مےٚ کوٚر ہورٕ ڈی لِنٛک سُہ اٮ۪کاوُنٛٹ. تہٕ وۄنۍ اگر مےٚ بیٚیہِ چھُ مطلب لِنٛک کَرُن, تیٚلہِ گوٚو مےٚ اٮ۪کاوُنٛٹَس منٛز گژھُن آپریٹِو اٮ۪کاوُنٛٹٕس, ییٚتہِ چھِ لِنٛک ڈی لِنٛک, ییٚتہِ کَرٕ بہٕ سُہ اٮ۪کاوُنٛٹ تہِ سِلٮ۪کٹ, ٹھیٖک چھا؟ ییٚتہِ کَرٕ بہٕ اٮ۪کاوُنٛٹ سِلٮ۪کٹ, تہٕ تَمہِ پَتہٕ کَرٕ بہٕ لِنٛک ڈی لِنٛک, یہِ گژھِ بیٚیہِ اٮ۪کاوُنٛٹ ہایہِ ہورٕ بیٚیہِ, ٹھیٖک چھا؟ اَمی یِتھَے پٲٹھۍ ہیٚکِو تُہۍ تہِ کٔرِتھ اگر نہٕ تۄہہِ ایم پے یَس منٛز اٮ۪کاوُنٛٹ چھُ یِوان کِہیٖنۍ. تہٕ ویٖڈیوز کٔرۍزیو لایِک, چَنل کٔرۍزیو سَبسکرایب, پیج کٔرۍزیو فالو اگر یوٗٹیوٗبَس, یَتھ فیس بُکَس پٮ۪ٹھ چھُ وٕچھان, یا اگر اِنسٹاگرٛامَس پٮ۪ٹھ چھُ وٕچھان, تہٕ تَتہِ تہِ کٔرۍزیو فالو. تھینک یوٗ فار واچِنٛگ.